اور ییٚمِس سنت سمجھ آو، تٔمِس آو دیٖن سمجھ۔ ییٚمِس نہٕ نبی کریم صلی اللہ علیہ وسلم سنت سمجھ آو، تٔمِس آو نہٕ دیٖن سمجھ۔ اور اَمِکۍ ماڈل چھِ، نموٗنہٕ چھِ صحابہ کرام۔ بوٗزمُت آسِوٕ، پران چھِو دۄہے کہ نبی اکرم صلی اللہ علیہ وسلمو لٲج نماز پرٕنۍ، بوٗٹھ لٲگِتھ۔ صحابہ کرامن تہِ چھِ بوٗٹھ لٲگِتھ نماز لٲجِکھ پرٕنۍ۔ جبریل علیہ الصلوۃ والسلام آو، نبی اکرم صلی اللہ علیہ وسلم فرموو، "ژٕ کر حض بوٗٹھ نٮ۪بر، ژٕ کر پنُن بوٗٹھ کھۄربان کر نٮ۪بر، کھۄربان ورٲے پر نماز۔" صحابہ کرام چھِ نمازِ اندرٕے وٕچھان کہ اما نبی اکرم صلی اللہ علیہ وسلمو کوٚر بوٗٹھ نٮ۪بر۔ صحابہ کرامو تہِ کٔرۍ بوٗٹھ نٮ۪بر، تِم پیارے نہٕ وۄنۍ، وۄنۍ حالس سپداوو نماز۔ پتہٕ پرٛژھو نبی اکرم صلی اللہ علیہ وسلمس سوال، پتہٕ دِ نبی اکرم صلی اللہ علیہ وسلم جواب۔ نہ، ییٖژ فرصت ٲسۍ نہٕ تِم زانان۔ نبی کریم صلی اللہ علیہ وسلم وٕچھ تِمو نمازِ اندر، ییٚتٮ۪ن نہٕ کتھ ہٮ۪کو کٔرِتھ، ییٚتٮ۪ن نہٕ حرکت ہٮ۪کو کٔرِتھ، ییٚتٮ۪ن دٔچھِنۍ کھوٚر ہٮ۪کو وٕچھِتھ، مگر نبی کریم صلی اللہ علیہ وسلم چوٗنٛکہِ امام چھِ، امامس پٮ۪ٹھ چھِ نظر آسان، تِمو وٕچھ نبی اکرم صلی اللہ علیہ وسلمو کوٚر نمازِ اندرٕے بوٗٹھ پنُن، کھۄربان پنُن نٮ۪بر۔ صحابہ کرامو تہِ ژھٕنۍ سٲری پننہِ پننہِ حساب کھۄربان نٮ۪بر کٔرِتھ۔ امہِ پتہٕ ییٚلہِ یہِ کیفیت وٕچھ نبی اکرم صلی اللہ علیہ وسلمو صحابن ہٕنٛز، کیٛاہ فرمونکھ؟ کٔمۍ چیٖزن کٔرنو تُہۍ آمادٕ تیار کہِ یِم بوٗٹھ ژھٕنِو تُہۍ نٮ۪بر؟ یا رسول اللہ سُنٛد جواب کیٛاہ اوس؟ جواب اوسا اَسہِ کوٚر قیاس؟ جواب اوسا اَسہِ کوٚر بدل کیٛاہ تام؟ نہ، جواب اوس اَسہِ ٲس وٕچھِو تُہۍ کران۔ چوٗنٛکہِ نبی اکرم صلی اللہ علیہ وسلم سنت اوس صحابہ کرامن زیادٕ ٹوٹھ، احکام شریعت رٹن وٲلۍ ٲسۍ تِم، تِم ٲسۍ گۄڈٕنِکۍ شاگرد ییٚمہِ اُمتٕکۍ نبی اکرم صلی اللہ علیہ وسلمس، لہذا تِمو کٔر یہِ کٲم۔ صحابہ کرامو فرمو، اَسہِ حض وٕچھِو تُہۍ بوٗٹھ کڑان تہٕ اس لیے کٔر اَسہِ۔ گوٚو، اَتہِ چھَنہٕ تٲر صحابہ کرامن نِش ٲسمٕژ۔ نمازِ منٛزٕے اگر نبی اکرم صلی اللہ علیہ وسلم سنت واتہِ ہے، حُکم واتہِ ہے، بوزان نبی اکرم صلی اللہ علیہ وسلم کوٚر یِتھ پٲٹھۍ، فوراً ٲسۍ نمازِ اندرٕے تِم تَتھ سنتس پٮ۪ٹھ لاگان عمل کرُن۔